سرک یوت راہِ نبی واتھ سراسر، مگر یہ سرنے کی بات ہے، یہ پڑھنے کی بات نہیں۔ سرک یوت راہِ نبی واتھ سراسر، بنکھ کٲمِل تہٕ پرکھ عشقُن یہِ دفتر۔ ییٚلہِ واتکھ عشقہٕ کہِ منزلہٕ کِنۍ واتکھ کوٚتتھ؟ یوٚتتھ ژےٚ وٲلِس چھُ اَکُے اِمام یَس پتہٕ تٔمۍ پنُن سجدٕ ترٛوومُت چھُ۔ یہِ کَرِ، اَوَے چھُکھ ژٕ وٕچھان کینٛہہ مردِ کٲمِل تِمہٕ، یِم زَن ژٕ وٕچھان چھُکھ، تِم چھِ چانہِ میانہِ کھۄتہٕ ژۄگنہٕ، یہِ ہسا یہِ، عبادت کران۔ تِم چھِ ژۄگنہٕ نٮ۪ماز پران، مگر شرط اقتدا چھُکھ آسان بدل وَتہِ۔ باقٕے چھَنہٕ تِمن یہِ دٔلیٖل، تِم ہسا، نبیو فرموو صلی اللہ علیہ وسلم، بے نمٲز چھُ مرتد۔ بے نمٲز یُس آسہِ، سُہ چھُ مرتد۔ تیٚلہِ کیٛاہ وَنو ہُمِس؟ وجہ؟ یہِ کِتھ پٲٹھۍ روزِ؟ یہِ کُس ناو کَرِ بہٕ چھُس بے نمٲز؟ البتہ أمۍ سٕنٛز نٮ۪ماز چھِ أمۍ سُنٛد۔ سۭتۍ چھِ وٕنکیٚس وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر معروٗف شخصیت غلام احمد صوٗفی صٲب عرف اَمہٕ کاترُس۔ کَتھ چھَتھ ژےٚ بوٗزمٕژ کہِ طٲلب ہسا چھُ پیٖر ژھانٛڈان؟ مےٚ چھُنہٕ زانٛہہ اَتھ کَتھِ ایٖمان اوٚنمُت۔ مےٚ چھُنہٕ یہِ مونمُت۔ مےٚ چھُ مونمُت پیٖر چھُ ژھانٛڈان طٲلبَس۔ گوٚو نا، یہِ چھِ اورچی مہربٲنی۔ یَس سُہ آسہِ، سُہ واتہِ پانَے اوٚتَن۔ بہٕ کٔمِس وَنہٕ، کیٛاہ چھِ جان تہٕ کیٛاہ چھِ سُہ شعر، چوٗنٛکہِ چھِ یِم سٲری بہتر، یِم زَن سُہ، یُس تُہنٛدِس دِلَس اَکھ الگ زیٖنت بخشان چھُ۔ واہ، واہ، واہ۔ کُس شعر چھُ؟ نعمہٕ صٲبٕنۍ زٕ شعر۔ کٔمۍ سٕنٛدۍ؟ نعمہٕ صٲبٕنۍ۔ تِم پٔرۍ یَتھ پیٖرِ کٲمِلن ووٚن، دوٚپُن، پیٖرٕے مول تہٕ پیٖرٕے موجی۔ بِلکُل۔ پیٖرٕے چھُم دۄنَے چھَنہٕ گاش۔ پیٖرن مٔرِس میٲنِس وُسعت لٲجی، بِلکُل۔ پنٮ۪ن چھُم شریٖک پاپن ناش۔ بِلکُل، بِلکُل۔ بوٗزِو۔ حضرت شاہ کٲمِل رحمتہ اللہ، حضرت شاہ شمس، تِمو فرموو، دوٚپُن، فنا فی شیخ نِش گۄناہ ؤسۍ مےٚ۔ ثنا دوٚپُم حمدے، منع سپدُم سِر پاش کرنس، پیٖرٕے چھُ مٲلِکِ کار۔ سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ ہے ٹاٹھہِ زُوو۔ سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ ہے ٹاٹھہِ زُوو۔ سُے سٲری اندیشہٕ کاسی، ٹاٹھہِ زُوو پایس پیٚتو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل، وایس آف صوفیزمس سۭتۍ وٕنکیٚس تۄہہِ سۭتۍ مُخٲطِب۔ ناظرین محترم، أسۍ چھِ وٕنکیٚس بالکل موجوٗد ضلع شُپیان پٮ۪ٹھ تقریباً 12 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن نرونی علاقہٕ چھِ ونان۔ تہٕ ناظرین محترم، ییٚتہِ زن عرسِ مبارک جناب حضرت ملک رزاق صٲب رحمتہ اللہ علیہ بڑٕ عقیدت و احترام سان مناونہٕ آو۔ ییٚتہِ زن وادی ہٕنٛدیو طرفاتو پٮ۪ٹھ لُکھ ٲسۍ آمٕتۍ بڑٕ عقیدت و احترام سان با ادب پٲٹھۍ یتھ محفلِ سماعس منٛز شرکت سپدے۔ تہٕ ییٚتہِ زن محفلِ سماعُک انعقاد سپدیو، یِم زن گلوکار چھِ، تِمو اشعار پٔرِتھ یِمن عاشقن ہٕنٛدۍ دِل مُختٔلِف اندازٕ، مُختٔلِف طریٖقہٕ رنٛزنٲوۍ۔ تہٕ ناظرین محترم، یتھ عرسِ مبارکس منٛز محفلِ سماعُک انعقاد سپدیو تہٕ اسہِ سۭتۍ چھِ وٕنکیٚس وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر معروٗف شخصیت غلام احمد صوٗفی صٲب عرف اَمہٕ کاتروٗ صٲب۔ یتھ محفلِ سماعس مُتعلق کیٛاہ خیالات روزن یِہُنٛد؟ السلام علیکم۔ وعلیکم السلام ورحمۃ تُہُنٛد چھُ اللہ۔ خوش آمدید سٲنِس یتھ وایس آف صوفیزم پلیٹ فارمس پٮ۪ٹھ۔ تہٕ حضرت، تۄہہِ نِش یژھو زانُن، آز یُس زن عرسِ مبارک انعقاد کرنہٕ آو تہٕ یتھ منٛز زن محفلِ سماعُک انعقاد سپدیو، اتھ متعلق کیٛاہ روزِ تُہُنٛد؟ نہ، کیٛاہ دوٚپوٕ تۄہہِ شعر؟ سُے اوس تہٕ سُے آسہِ۔ سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ ہا زُوو، سُے سٲری اندیشہٕ کاسی، ہا زُوو پایس پٮ۪ٹھ۔ ٹوٹھ ییٚلہِ آسُن گژھِ، ٹوٹھ گژھِ آسُن، بہٕ وَنہٕ وثوٗق سان، تمام چیٖزو کھۄتہٕ دُنیٲیی رنٛگس منٛز ٹوٹھ گژھِ آسُن ساروی کھۄتہٕ زیادٕ، سُہ گوٚو پنُن پیٖر۔ بِلکُل۔ سُہ گژھِ آسُن ساروی کھۄتہٕ ٹوٹھ۔ اَمہِ پتہٕ برونٛٹھ کوٚت پکو، کیٛاہ آسہِ، تہٕ مقصد چھُ ژھوٚٹ۔ ییٚلہِ پیٖر ٹوٹھ آسہِ، کیٛازِ حضوٗرو فرموو، "الشیخ بالنبی"، بِلکُل۔ پنُن پیٖر زٲنۍ زَن پنُن نبی۔ ییٚلہِ ہسا پیٖر سٕنٛدٮ۪ن قدمن پٮ۪ٹھ أسۍ پکو تہٕ أسۍ وٲتۍ تتھ منزلس پٮ۪ٹھ، یُس زن تۄہہِ اوٚتام تہِ بوٗزوٕ، سرک یوت راہِ نبی واتھ سراسر، مگر یہ سرنے کی بات ہے، یہ پڑھنے کی بات نہیں۔ سرک یوت راہِ نبی واتھ سراسر، بنکھ کٲمِل تہٕ پرکھ عشقُن یہِ دفتر۔ بِلکُل، بِلکُل۔ ییٚلہِ واتکھ عشقہٕ کہِ منزلہٕ کِنۍ واتکھ کوٚتتھ؟ یوٚتتھ ژےٚ واتُن چھُ۔ مثلاً، یِمن رنگن منٛز چھِو تُہۍ مےٚ پرٛژھان، مثال، اَسہِ وَن سا یَتھ مُتعلِق، کیٛاہ وَنو یِتھٮ۪ن عٲرفِ بِلان مُتعلِق؟ اگر تُہۍ نظر دِیِو، یِمن چھِ آسان 100-100 ؤری، 200 ؤری چھِ یِمن گٔمٕتۍ دُنیا درٛامٕژ۔ اگر ژٕ مےٚ وٕنکیٚنَس پرٛژھکھ پننِس بٕڈِ بب سٕنٛز، مٲلِس ماجہِ ہٕنٛز ہاوَے بہٕ۔ اگر ژٕ مےٚ وَنکھ پننِس بٕڈِ بب سٕنٛز قبر کَتٮ۪تھ چھے، مےٚ آسہِ نہٕ وَنی۔ ییٚلہِ وٕچھو وۄنۍ مردِ کٲملن ہٕنٛز، یِمن 100-100، 200، 300 ؤری گٔے، وجہ یِمن کُس چیٖز یہِ پرٛزلاوان؟ یِہُنٛد پرٛزلُن، یِہُنٛد آفتاب بنُن چھُ صرف کہِ یِمو چھُ عشقٕچ وتہِ پٮ۪ٹھ پنُن زُو فدا کوٚرمُت۔ بِلکُل۔ حضرت، اشعار چھِ یِتھ کٔنۍ زِ اول شوٗبی سلام مرشدِ پاکس، پیوند یُس کران اشتیاقس۔ اتھ پٮ۪ٹھ ہیٚکِو تُہۍ تھوڑا خیالات اظہار کٔرِتھ؟ اسہِ کوٚر نہٕ گۄڈے ژھوٚٹ اَمی پیٖرِ کٲملن ووٚن، دوٚپُن، "پیٖرٕے مول تہٕ پیٖرٕے موجی، بِلکُل۔ پیٖرٕے چھُم دۄنَے چھَنہٕ گاش۔ بِلکُل۔ پیٖرن مٲرِس میٲنِس وُسعت لٲجی، بِلکُل۔ پننٮ۪ن چھُم شریٖک پاپن ناش۔ بِلکُل، بِلکُل۔ بوٗزِو، حضرت شاہ کٲمِل رحمتہ اللہ، حضرت شاہ شمس، تِمو فرموو، دوٚپُن، فنا فی شیخ نِش گۄناہ ؤسۍ مےٚ، ثنا دوٚپُم حمدے، منع سپدُم سِر پاش کرنس، پیٖرٕے چھُ مٲلِکِ کار۔ اتھ متعلق کیٛاہ ونو أسۍ؟ اول شوٗبہِ سلام مرشدِ پاکس، یہِ حق بجانب ہے۔ یہِ چھُ تی، یعنی ییٚتٮ۪ن ٲسِن تہِ ژٕ کانٛہہ تہِ، مٲنۍتو تُہۍ، کُنہِ چیٖزُک کانٛہہ خیال نِکھ۔ اگر اتٮ۪تھ پیٖرِ کٲملس لرِ ژٕ پککھ، یعنی پیٖرِ کٲملس فرنٹ نِکھ نہٕ، بِلکُل۔ یہِ پیٖرِ کٲمل فرنٹ ژےٚ نِیی نہٕ، چٲنۍ عبادت لٔج نہٕ کُنے۔ بِلکُل، بِلکُل، بِلکُل۔ بوٗزِو، اتھ منٛز دِمہٕ بہٕ تۄہہِ اکھ مثال اکھ، ژوٚٹ ژوٚٹ۔ ونُن اوسُم نہٕ کینٛہہ، بِلکُل۔ مگر ییٚتہِ چھِ مےٚ یِم لۄکٕٹۍ لۄکٕٹۍ جوان برونٛٹھ کنہِ، بہٕ دِمہٕ یِہنٛدِ خٲطرٕ اکھ گایڈ اکھ۔ عام چھُ یِمو بچو میانیو ہیوٚچھمُت یا پوٚرمُت کہِ اقتدا ہسا چھُس کران امام صٲبس پتہٕ، یا نماز چھُ لاگان، تی چھُنہ ونان، اقتدا چھُس کران امام صٲبس پتہٕ۔ عشقہٕ وٲلِس چھُنہٕ یہِ اجازتٕے۔ عشقہٕ وٲلِس چھُ اکُے امام یس پتہٕ تٔمۍ پنُن سجدٕ ترٛوومُت چھُ۔ یہِ کرِ، اوے چھُکھ ژٕ وٕچھان کینٛہہ مردِ کٲمِل تِم، یِم زن ژٕ وٕچھان چھُکھ، تِم چھِ چانہِ میانہِ کھۄتہٕ ژۄگنہٕ، یہِ ہسا یہِ، عبادت کران۔ تِم چھِ ژۄگنہٕ نٮ۪ماز پران، مگر شرط اقتدا چھُکھ آسان بدل وتہِ۔ باقٕے چھَنہٕ تِمن یہِ دٔلیٖل، تِم ہسا، نبیو فرموو صلی اللہ علیہ وسلم، بے نمٲز چھُ مرتد۔ بے نمٲز یُس آسہِ، سُہ چھُ مرتد۔ تیٚلہِ کیٛاہ وَنو ہُمِس؟ وجہ؟ یہِ کِتھ پٲٹھۍ روزِ؟ یہِ کُس ناو کَرِ بہٕ چھُس بے نمٲز؟ البتہ أمۍ سٕنٛز نماز چھِ أمۍ سُنٛد پیٖر۔ یہِ چھُ أمۍ سُنٛد اقتدا چھُ أمۍ سٕنٛدِس پیٖرَس پٮ۪ٹھ۔ یہِ چھُنہٕ یَژھان 10ن پَتہٕ کَنہِ۔ مثلاً، بہٕ وَنہٕ پَنٕنۍ کَتھ، میٛانہِ مٔشیٖد گٔے وٕنیُک تامَتھ 10 اِمام۔ بہٕ کٔمِس یہِ سۭتۍ وۄتھٕ پَگاہ؟ عام کَتھا چھِ، پَگاہ ہسا وۄتھو، بہٕ کٔمِس سۭتۍ یہِ وۄتھٕ؟ ہسا مےٚ کُس ہیوٗ تُلہِ؟ وۄنۍ چھِ مےٚ پننہِ جایہِ پتہ، مےٚ کس پتہٕ چھُ وۄتھُن۔ بہٕ وۄتھٕ تس پتہٕ، یَس پتہٕ مےٚ پنُن سر، ییٚمِس پنُن یہِ ارادٕ مےٚ حوالہٕ چھُ کوٚرمُت۔ پٲٹھۍ رحیم صٲبن ووٚن، دوٚپُن، سمیع البصیر پانے چھُ مےٚ۔ متکلم آمُت چھُ در کلام، مُراد پنُن، مگر ارادٕ تِہُنٛد چھُ مےٚ۔ رُم رُم والہِ چھُ۔ چھِ اَسہِ سۭتۍ وٕنکیٚس جُڑِتھ یَتھ پروگرامَس منٛز، یِمو زَن پیٖرِ کٲملہٕ سٕنٛز اہمیت بیان کٔر، کیٛاہ رول چھُ، کیٛاہ اہمیت چھِ روزان پیٖرِ کٲملہٕ سۭتۍ۔ أتھۍ سۭتۍ سۭتۍ یہِ جَرو ییٚمہِ اشعار سۭتۍ، ییٚمۍ کوٚر اِنکار پیٖرِ رہبرس، سُے لوٚگ وَرس تہٕ تٔسروو گیان۔ ییٚمۍ کوٚر اِنکار پیٖرِ رہبرس، سُے لوٚگ وَرس تہٕ تٔسروو گیان۔ تس کیٛاہ کرِ چِلہٕ یا چرس، ییٚمۍ نہٕ آرام ترٛوو اکھ آن۔ موٚت لٲگِتھ یُس پھیوٗر گرس گرس، سُے لوٚگ وَرس تہٕ تٔسروو گیان۔ حضرت، آز چھُ یِوان یہِ عُرس مُبارک مناونہٕ۔ عام لُکھ یَتھ زَن عُرس مُبارکس منٛز شرکت کران چھِ، کیٛاہ ہٮ۪تھ یِن یِم یور تہٕ یِم گژھن کینٛہہ فیض حٲصِل کٔرِتھ؟ اَتھ چھِ ژھوٚٹ کَتھ آمٕژ۔ یہِ چھُ شریعتٕچ کَتھ۔ یہِ چھَنہٕ اَمِچ دٔلیٖل کینٛہہ۔ شریعتٕچ کَتھ چھِ، یُس یہِ ہٮ۪تھ یِیہِ، سُہ تی ہٮ۪تھ نیرِ۔ اورٕ یی کانٛہہ، سُہ یی لول ہٮ۪تھ۔ بہٕ ہسا گژھٕ لولہٕ فلٲنۍ محفلہِ منٛز، تس کرِ میون دستگیٖر عنایت، سُہ نیرِ لولٕے۔ چوٗنٛکہِ أسۍ چھِ وٕچھان وقتاً فوقتاً ہر کٲنٛسہِ بُزرگہٕ سُنٛد دۄہ چھُ یِوان مناونہٕ۔ مناوان روزو۔ کیٛاہ مُدعا مقصد چھُ اَمیُک روزان؟ یہِ چھِ سۄ وتھا اکھ کٲشِر پٲٹھۍ یۄس زن ساروی کھۄتہٕ یکجہتی، یعنی یہِ چھِ یژھان کُن، یعنی یکسٲنیت۔ مثلاً، ساروی کھۄتہٕ بوٚڑ معاملہٕ چھُ، مثلاً، ژےٚ آسٮ۪تھ بوٗزمُت یہِ، مسجدِ منٛز اژنس سا چھِ یہِ ساروی کھۄتہٕ بٔڑ بارٕ فضیلت، بٔڑ۔ پھیٚکہِ سۭتۍ پھیوٚک رلاوُن۔ مطلب؟ بے شک۔ یکسٲنیتٕچ کتھ۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ اتٮ۪تھ نسا چھُنہٕ بوٚڑ تہٕ لۄکُٹ۔ سۄے دٔلیٖل چھِ یہِ۔ ہُتہِ نسا اوس سُہ ؤنِتھ، مگر تتہِ چھِنہٕ أسۍ تہِ کران۔ بہٕ دِمہٕ ژےٚ یِتھ پٲٹھۍ، اگر میون ہمسایہِ اَژِ، بہٕ کرٕ تتٮ۪تھ کوٗشِش، اگر یہِ یتھ کوٗنس آسہِ، بہٕ چھُس گژھان ہُتھ کوٗنس۔ وۄنۍ ما روٗد تتٮ۪تھ سۄ یکسٲنیت؟ مگر یوٚتَتھ ییٚلہِ یِوان چھِ، یہِ چھُ یکسانُک معاملہٕ۔ یِمو مردِ کٲملو چھِ اَکٕے کَتھ ہیٚچھنٲومٕتۍ، اَکٕے کَتھ۔ یِمو دوٚپ، پننہِ کھۄتہٕ بیٛاکھ زان بالا ہیوٗ۔ بہٕ دِمہٕ ژےٚ اَکھ مِثال اَکھ۔ نیامہٕ صٲبَن کٔر کَتھ، دوٚپُن، ہوہَس روحَس چھُ اخلاص، فِکر منصوٗرِ انفاس۔ ہوہٕکۍ نارَن دیُتُم جوش، روحَس کوٚرنم فراموش۔ روحَس۔ یعنی یوٗت کوٚرُن کار، یوٗت اوسُن کار کوٚرمُت، ییٚتٮ۪تھ روح مٔشِتھ گوٚو۔ پَتہٕ ووٚنُن لاسٹَس پٮ۪ٹھ، اینڈَس، دوٚپُن، وٕچھکھ نا وۄنۍ پردٕ تٔلۍ، مےٚ نا یِم دٲدۍ بٔلۍ۔ سٮ۪ٹھاہ شرمنٛدٕ گوٚمُت۔ میون مطلب چھُ یَتھ کَتھِ سۭتۍ یوٚت ژےٚ ووٚن۔ یہِ ہسا چھُ صرف یُتُے یوت کہِ ییٚتہِ گژھِ یکسان، ییٚتہِ بیٚہن یِم أکسٕے مجلِسَس منٛز اَکٕے۔ ہورٕ آسہِ نیران یُتھُے آلو، نۄم آسن یورٕ پروردگارس دعایہِ خٲر منٛگان۔ بِلکُل۔ حضرت، ییٚمہِ پروگرامُک اختتام کرو أسۍ ییٚتہِ پٮ۪ٹھ ییٚمہِ سوالہٕ سۭتۍ، کیٛاہ پیغام روزِ سانٮ۪ن جوانن خٲطرٕ، یِم زن مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدیمٕتۍ؟ اَتٮ۪تھ وَنہٕ بہٕ اَکٕے کَتھ ژھوٚٹ۔ یس پروردگارِ کریٖمن عنایت آسہِ کوٚرمُت، یہِ ونہٕ نہٕ بہٕ یورٕ کہِ زورے اندیا کینٛہہ، یہِ چھُ حضرت شیخ کٲمِل پران، صاحب مہرے کرکھ تہٕ اورٕ کہِ زورے، یورٕ کہِ زورے اندیا کینٛہہ۔ یس ہسا عام کتھ چھےٚ ژےٚ، مےٚ چھِنہ پٮ۪وان اتہِ بدل بدل خیالات۔ عام کتھ چھےٚ ژےٚ بوٗزمٕژ کہِ طٲلب ہسا چھُ پیٖر ژھانڈان۔ مےٚ چھُنہٕ زانٛہہ اتھ کتھِ ایٖمان اوٚنمُت۔ مےٚ چھُنہٕ یہِ مونمُت۔ مےٚ چھُ مونمُت پیٖر چھُ ژھانڈان طٲلبس۔ گوٚو نہ، یہِ چھِ اورچی مہربٲنی۔ یس سُہ آسہِ، سُہ واتہِ پانے اوٚتُن۔ بہٕ کٔمِس وَنہٕ، کیٛاہ چھُے جان تہٕ کیٛاہ چھُے غلط؟ یس تورٕچ مہربٲنی آسہِ، سُہ واتہِ پانے یِمن کھۄرن تل۔ بِلکُل۔ تس ترِ پانے فِکرِ، میون اصلی صداقت چھےٚ کیٛاہ، بہٕ کمو وتو پکہٕ، بہٕ کتٮ۪تھ لبہٕ اہدنا صراط المستقیمٕچ وتھ۔ یعنی اتھ چھُ اورے انعمت علیہم غیر، یا خدایس پننِس کُن، یہِ چھُ دعا۔ سورہ شفا چھُ نصفٕے تعریٖف خداے سُنٛد تہٕ نصف چھُ دعا۔ انعمت علیہم غیر المغضوب علیہم۔ پروردگارِ کریٖمہ، مےٚ کر سۄ وتھ، تتھ وتہِ پٮ۪ٹھ پکناو مےٚ، یتھ وتہِ پٮ۪ٹھ ژےٚ پننٮ۪ن ٹاٹھٮ۪ن انعام کوٚرمُت۔ تِمن کیٛاہ انعام دیُت؟ تِمن کیٛاہ انعام دیُت؟ تِمو تُج فقیٖری، مسکیٖنی، نٮ۪تھٕ نٔنۍ، وۄڈٕ نٔنۍ، تھۄکہِ تہٕ کھِنہِ گوٚمُت کُنُے۔ تِمو ہٲو نہٕ سٲنۍ پٲٹھۍ یہِ صدر لاگٕنۍ تہٕ پتہٕ اتھ ہسا پیٖرِ پٮ۪ٹھ شیرٕنۍ کینٛہہ۔ تِمو مون نہٕ یہِ۔ تِم درٛاے، عاشق درٛاو عشقہٕ نِکرانی، سُہ کیٛاہ زانہِ تفاوت؟ لاشہ غٲرِ حق ما مانہِ؟ یہِ چھُ مانان اَکٕے کَتھ، خۄداے سٕنٛز ذات سۄ چھِ یہِ سٲرٕے۔ ییٚمِس کُن تُلہٕ ہا بہٕ مِثال، مِثال کِتھ، ییٚمِس کُن تُلہٕ ہا بہٕ چشمہٕ، پننہِ چشمہٕ تُلہٕ ہا، خۄدا رٔچھِن، خۄدا رٔچھِن۔ اَدٕ تُلہٕ کَس کُن؟ یہِ چھُس نہ بٕے۔ فرق چھا کینٛہہ؟ ہُمِس کُن تُلہٕ ہا بہٕ اَصٕل نہ، یہِ چھُس نہ بٕے۔ لہذا ییٚمہِ نیتہٕ یورٕ در حدیث دِل بہ دِل چھُ ٲیٖنَس، یُتھ یورٕ وٕچھکھ، تیُتھ اورٕ وٕچھکھ۔ وۄنۍ کرو أسۍ ٲخرس پٮ۪ٹھ ییٚمیُک اختتام، یِتھ کٔنۍ زِ وٕنکیٚس تۄہہِ بٲیوٕ مُختٔلِف اشعار کینٛہہ سانٮ۪ن مشہوٗر صوٗفی شٲعر چھِ، وادی کٔشیٖرِ مشہوٗر معروٗف شٲعر چھِ۔ تُہۍ ؤنِو کانٛہہ چھا سُہ شعر، چوٗنٛکہِ چھِ یِم سٲری بہتر، یِم زَن سُہ یُس تُہنٛدِس دِلَس اکھ الگ زیٖنت بخشان چھُ۔ واہ، واہ، واہ۔ کُس شعر چھُ؟ نعمہٕ صٲبٕنۍ زٕ شعر۔ بِلکُل۔ کٔمۍ سٕنٛدۍ؟ نعمہٕ صٲبٕنۍ۔ تِم پٔرۍ ییٚتنَسٕے، تۄہہِ آسہِ بوٗزمُت، مگر سَنیٛاو نہٕ اَتھ کانٛہہ۔ بِلکُل۔ دوٚپُن، تیٚلہِ کر ٲسٕم بۄد؟ اگر بہٕ یِمن بچن سارنٕے پرٛژھٕ، یِمن بِچارن چھَنہٕ پتہ، یہِ کیٛازِ یِم چھِ کٲشِر تہٕ فارسی۔ بِلکُل۔ یہِ چھُ یِہِنٛدِ خٲطرٕ واریاہ مُشکِل۔ دوٚپُن، تیٚلہِ کر ٲسٕم بۄد؟ یہِ کران چیلنج خۄدایَس، دَپان چھُس، ہتا مےٚ نہ اوس نہٕ یور یُنُے۔ مےٚ اوس نہٕ یور، اوٚنتھَس آز عشقہِ خۄد۔ وۄنۍ گٔے ژےٚ شوق کیٛاہ تام پھُلراوُن، بہٕ تہِ اوٚنتھَس۔ وۄنۍ گوٚو سا نافرمان۔ پتہٕ توٚگ نہٕ مےٚ ییٚتہِ کینٛہہ، وۄنۍ گوٚو سا بہٕ ژےٚ نِش نافرمان۔ میٛانہِ اَتھٕ یِنَے، کیٛازِ ژےٚ ووٚنُتھ یہِ چھُ بشر۔ پتہٕ ووٚنُن ٲخرس پٮ۪ٹھ أتھۍ منٛز، دوٚپُن، کم کم کٔرِم کار، ژےٚ نِش تِم چھِ اظہار۔ وۄنۍ ما چھِ تتہِ ژھایہِ؟ ژھایہِ ما چھُ؟ پوٚز تہٕ اَپُز یہِ، بہٕ ما زانہٕ یَش تہٕ جان، مےٚ ما چھے پتہ اصل کیٛاہ گوٚو تہٕ خراب کیٛاہ۔ لاسٹس پٮ۪ٹھ ووٚنُن، دوٚپُن، دۄن دیٖدنٕے منٛز باغ، آسہٕ نعمہٕ أتھۍ زاگ، اَکہِ دانہ پھوٚل میون باغ، مےٚ ما کینٛہہ تہِ خبر چھےٚ۔ یِژھٕے مہربٲنی گژھِ آسٕنۍ، تَوَے چھِم ٹٲٹھۍ أمۍ سٕنٛدِ۔ بِلکُل۔ ناظریٖن محترم، یِتھ کٔنۍ زَن یِمو یہِ بیان کوٚر کہِ دۄن دیٖدنٕے منٛز باغ، اَژھ نعمہٕ أتھی زاگ، اَکے دانہٕ پھوٚل میون باغ، مےٚ ما کینٛہہ تہِ خبر چھَم، دِل نیوٗتھ کوٚرُتھ جان، مےٚ ما کینٛہہ تہِ خبر چھَم۔ ناظریٖن محترم، مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ سٮ۪ٹھاہ مُمکِن کوٗشِش کرٕنۍ، تاکہِ صوٗفیتٕچ آواز یہِ واتہِ ہر أکِس نوجوانس تام، ہر أکِس یارس دوستس تام واتہِ۔ چھُ میون کیمرہ مین باسط صٲبس سۭتۍ، دِیِو مےٚ اجازت، مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، تہٕ دِیِو اجازت۔ السلام علیکم۔